پیارے بچو، السلام علیکم۔ مڈل سکول بنگرگنڈ، کلاس فورتھ، تھٲڈ، سبجیکٹ چھُ کشمیری، ڈیٹ چھُ 17/6/2021۔ لیکھِو، کٔرِو یاد۔ یہِ چھِ اَسہِ لیسن اوترٕچ پٔرمٕژ، بدنٕچ صفٲیی۔ ہفتٕکۍ ستن دۄہن ہُنٛد ناو لیکھِو سا۔ ژٔنٛدٕروار، بوموار، بودوار، برٛٮ۪سوار، جمعہ، بٹوار، آتھوار۔ ٹھیٖک چھا؟ پتہٕ چھُ سوال نمبر 3، جواب لیکھِو۔ بدن کیٛازِ گژھِ صاف تھاوُن؟ بدن دَپان اورٕ دور روزنہٕ باپتھ چھِ بدنٕچ صفٲیی تھاوٕنۍ ضروٗری۔ ٹھیٖک چھا؟ پتہٕ چھُ بیٛاکھ سوال نمبر 2 اَسہِ، خوردبیٖن سۭتۍ کیٛاہ چھِ اَسہِ بوزنہٕ یِوان؟ خوردبیٖن سۭتۍ چھِ اَسہِ نیٖکۍ نیٖکۍ یِم بوزنہٕ یِوان۔ سوال نمبر 3 چھِ، جراثیم کیٛاہ گوٚو؟ جراثیم گٔے نیٖکۍ نیٖکۍ کیٚمۍ۔ ٹھیٖک چھا؟ سوال نمبر ژوٗرِم چھُ، جراثیم کَتھ منٛز چھُ بوزنہٕ یِوان؟ جواب، جراثیم چھُ خوردبیٖن سۭتۍ بوزنہٕ یِوان۔ سوال نمبر پوٗنٛژِم چھُ اَسہِ، رُتۍ شُرۍ کَمہِ چیٖزن ہُنٛد خیال چھِ تھاوان؟ رُتۍ شُرۍ چھِ بدنٕچ صفٲیی ہُنٛد خیال تھاوان۔ پتہٕ چھِ اَسہِ بیٛاکھ، باقی شُکریہ۔